لیکن یِم لُکَن ہُنٛد عقیٖدَے آسان کیٛاہ کَران خراب آسان کَران أسۍ چھِ زانان یہِ حلقہٕ أسۍ چھِ وَنان اَتھ چھُنہٕ کانٛہہ حیثیت کِہیٖنۍ تہِ حالانٛکہِ یِہوے چھُ مَسلہٕ. اگر أسۍ وٕچھو وٕنی بدکٲری نٮ۪برٕ کَنۍ گژھان سارنٕے کھَسہِ شرارت ہے بدکٲری شرارت گژھِ کھَسُن. لیکِن ییٚلہِ أسی وٕچھو شِرک گژھان اور رۄبَس بغٲر باقٕیَن ناد یِوان لاینہٕ اور صحابَن بُرٕ زبان یِوان استعمال کَرنہٕ أسۍ چھِ نارمٔلی پَکان أسۍ چھِ وَنان یہِ چھُنہٕ تیوٗتاہ مَسلہٕ. یِہوے چھُ سون عقیٖد أسۍ چھِنہٕ صحابَن یعنی یہِ چھُ گۄڈنٮ۪تھٕے قٲیدٕ سون کہِ صحابَن چھُنہٕ تان کَرُن کِہیٖنۍ کیٛازِ تِمَن چھِ تعدیٖل کٔرمٕژ کٔمۍ اللہ تعالیٰ ہَن تِمَن چھِ تعدیٖل کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم. گوٚو أسۍ چھِنہٕ یعنی کانٛہہ وَنہِ اہل سُنہَن اہل سُنہ وَل جماعتُک عقیٖد ہَسا چھُ کہِ أسۍ چھِ کیٛاہ صحابَن وَنان کہِ تِم چھِ معصوٗم علی الخطا تِمَن ہیٚکہِ نہٕ خطا گٔژھِتھ کینٛہہ. أسۍ چھِنہٕ یہِ وَنان کینٛہہ. أسۍ چھِ وَنان تِم چھِ عادِل اور تِمَن تِم کَرَن نہٕ عمدَن قصدَن کَرَن نہٕ تِم یِم چیٖز کِہیٖنۍ تہِ یِم تِمَن خاص طور پَر ما شجرا بَنہِ ہوٚمہِ کینٛہہ. پانہٕ ؤنۍ اِختِلافات گٔے أسۍ چھِ وَنان کہِ تِم ٲسۍ یا تہٕ کیٛاہ اوس یعنی یا تہٕ اوس ساروی کوٚر اِجتِحاد کٲنٛسہِ ہُنٛد اِجتِحاد اوس صحیح اور کٲنٛسہِ ہُنٛد اِجتِحاد کیٛاہ اوس خطبَس پٮ۪ٹھ. اور أسۍ چھِ وَنان کہِ اَتھ منٛز اوس علی ابن ابی طالب رضی اللہ عنہ تِہُنٛد اِجتِحاد اوس اَتھ منٛز صحیح اور معاویہ رضی اللہ عنہ ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ربنا آتنا في الدنيا حسنه وفي الاخره حسنه وقنا عذاب النار ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين اللهم اخلص نياتنا لوجهك الكريم اللهم انا نسالك الهدى والتقى والعفاف والغنى امين يا رب العالمين كشو بوند بوند نا ورنا تي كشو بوند تمام تعریفات اللہ تعالیٰ ہس کُن یُس وحدہ لا شریک چھُ ییٚمِس نہٕ رۄبہٕ آسنَس منٛز اور معبوٗد حقیٖقی آسنَس منٛز اور ناوَن تہٕ صِفاتَن منٛز کانٛہہ تہِ شریٖک چھُ یُس تمام قٕسمہٕ کٮ۪ن عبادتَن ہُنٛد حق تھاوَن وول چھُ اور ییٚمۍ اَسہِ کُن قرآنِ مجیٖد نازِل فرمو اور اَتھ قرآنِ مجیٖدَس منٛز چھِ سانہِ خٲطرٕ تمام چیٖزَن متعلق رہنمٲیی اور دروٗد و سلام ٲسِن محمد الرسول اللہ صلی اللہ علیہ وسلمَن پٮ۪ٹھ یِمَن پٮ۪ٹھ یہِ قرآنِ مجیٖد نازِل فرمو اللہ تعالیٰ ہَن اور یِمو اَتھ پنٛنیو فرامیٖنو سۭتۍ تشریح فرمو اور اَتھ تِمَن فرامیٖنَن تِمَن احادیث مُبارکَہَن تَتھ سُنَتَس منٛز چھِ قرآنِ مجیٖدٕچ تشریح اور ییٚلہِ أسۍ یِم دۄنوَے چیٖز مضبوٗطی سان رَٹو أسۍ گژھو نہٕ تیٚلہِ راہِ راستہٕ نِش ڈَلو نہٕ أسۍ کِہیٖنۍ سیٚزِ وَتہِ نِش ڈَلو نہٕ أسۍ تیٚلہِ کِہیٖنۍ تہِ. اللہ تعالیٰ دِیِن اَسہِ قرآنہٕ سُنت مضبوٗطی سان رَٹنُک توفیٖق اَتھ پٮ۪ٹھ دِیِن اللہ تعالیٰ عمل کَرنُک توفیٖق اور تمام قٕسمہٕ کیو بِدعاتو خُرافاتو نِش دِیِن اللہ تعالیٰ نجات آمیٖن یا رب العالمیٖن. یُس اَسہِ
یتھ موضوٗوَس پٮ۪ٹھ أسۍ کَتھ کَران چھِ. پٔتمِس جُمعہَس منٛز ٲسۍ أسۍ وٕچھان کہِ یعنی پٔتمٮ۪ن جُمعہَن منٛز وٕچھے اَسہِ گۄڈٕ کہِ فضائل صحابہ اور اہل بیتَن ہِنٛدۍ کیٛاہ فضائل چھِ, توکُن کَریو اَسہِ اِشارٕ. اور تَمہِ پَتہٕ ٲسۍ أسۍ پٔتمِس جُمعہَس منٛز وٕچھان کہِ اہل سُنہ وَل جماعتُک عقیٖدٕ کیٛاہ چھُ صحابَن اور اہل بیتَن ہِنٛدِس بارَس منٛز. تَتھ منٛز وٕچھے اَسہِ ترٛےٚ نۄقطہٕ. گۄڈنیُک وٕچھیو اَسہِ کہِ سٲنِس عقیٖدَس منٛز چھُ یہِ چیٖز کہِ واجِب چھُ صحابَن سۭتۍ محبت تھاوُن, وجوٗبوٗ محبت ہِم صحابہ یِم تہِ چھِ اور اہل بیت یِم تہِ چھِ تِمَن سارنٕے سۭتۍ چھُ محبت تھاوُن لازمی. یہِ چھُ اہل سُنہ وَل جماعت کِس عقیٖدَس منٛز یِوان. اور دوٚیِم وٕچھیو اَسہِ یُس عقیٖدَس منٛز دوٚیِم نۄقطہٕ چھُ یِوان اَسہِ, سُہ گوٚو الدعاء والاستغفار له, تِہِنٛدِ خٲطرٕ دُعا کَرُن, تِہِنٛدِ خٲطرٕ استغفار کَرُن. یہِ چھُ دوٚیِم ہاں, یہِ تہِ چھُ علماء اکرام کَران ذِکِر. یعنی پٔتمیو بَہو شَتو ؤرۍ یو پٮ۪ٹھٕ یُس تِمو اَخذ کوٚر قرآن سُنت منٛزٕ, سُہ چھُ یِہوے کہِ أسۍ چھِ صحابَن ہِنٛدِ خٲطرٕ دُعا تہٕ استغفار کَران. صحابنٕے یوت ہِنٛدِ خٲطرٕ نہٕ کینٛہہ, بٔلکہِ یِم تہِ اَسہِ برونٛٹھ یعنی یِم تہِ مُسلمان گُزریمٕتۍ چھِ اور اہل علم اَمہ تِہِنٛدِ خٲطرٕ چھِ أسۍ دُعا کَران. اور تَتھ منٛز چھِ سرِ فہرِست گۄڈٕ سۄ جماعت یۄس اللہ تعالیٰ ہَن محمد رسول اللہ صلی اللہ علیہ وسلم ہِنٛدِ صحبت خٲطرٕ چُنہِ. گوٚو یہِ اوس دوٚیِم نۄقطہٕ کہِ أسۍ چھِ دُعا تہٕ استغفار تِہِنٛدِ خٲطرٕ کَران. اور ترٛیٚیِم وٕچھیو اَسہِ یُس سٲنِس عقیٖدَس منٛز چھُ, سُہ گوٚو الشہادت لمن شہد له رسول اللہ صلی اللہ علیہ وسلم بالجنہ, معین طور پر یعنی خصوٗصی طور پر ییٚمِس ییٚمِس صحابِیَس رسول اللہ صلی اللہ علیہ وسلمو جنتٕچ بشارت دِژ, أسۍ تہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ جنتٕچ گوٲہی دِوان کہِ آ یہِ صحابی چھُ جنتی. لیکِن اوٚوَر آل یعنی مجموٗعی طور پر وَنو أسۍ سارنٕے صحابَن متعلق کہِ سارنٕے صحابَن نِش چھُ اللہ تعالیٰ رٲضۍ اور تِم چھِ سٲری جنتی. لیکِن اگر اَسہِ ناو ہٮ۪تھ پیٚیہِ وَنُن تیٚلہِ وَنو أسۍ تِمَن صحابَن ہُنٛد ناو یِمَن متعلق ناو ہٮ۪تھ فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ فَلٲنۍ فَلٲنۍ صحابی ہَسا چھُ جنتَس منٛز. اَسہِ کَریو کینٛہَن کُن تَتھ منٛز اِشارٕ اور تَمہِ علاوٕ تہِ چھِ. گوٚو یوٗتاہ اَسہِ سٲنِس علمیتَس منٛز یی کٲنٛسہِ صحابِیَس مُتعلِق کہِ یہِ ہَسا چھُ أمِس مُتعلِق چھُ فرمومُت رسول اللہ صلی اللہ علیہ وسلم یِتھ پٲٹھۍ چیٖز, تہٕ أسۍ تہِ دِمو تَتھ مُتعلِق گوٲہی. یہِ اوس ترٛیٚیِم نۄقطہٕ یُس صحابَن اور اہل بیتَن مُتعلِق اَسہِ عقیٖدٕ چھُ کہِ تِمَن سۭتۍ چھُ محبت تھاوُن لازمی اور تِمَن خٲطرٕ دُعا تہٕ استغفار کَرُن. اور ییٚمِس تہِ رسول اللہ صلی اللہ علیہ وسلمو جنتٕچ گوٲہی دِژ تٔمۍ سٕنٛدِ خٲطرٕ چھِ أسۍ خصوٗصی طور پر جنتٕچ گوٲہی دِوان, اگرچہِ أسۍ عموٗمی پٲٹھۍ سارنٕے صحابَن مُتعلِق یہِ عقیٖدٕ تھاوان چھِ. اور ژوٗرِم یُس چھُ سٲنِس عقیٖدَس منٛز یِوان, سُہ گوٚو کیٛاہ, سُہ گوٚو اِثباتُ عدالتِ ہِم, تِہِنٛز عدالت ثٲبِت کَرٕنۍ. أسۍ چھِ وَنان کہِ صحابہ ہَسا چھِ سٲری عادِل. اور عدالت کَتھ چھِ أسۍ وَنان, مُختلِف علماء کِرامو کوٚر مُختلِف طٔریٖقَن منٛز یہِ بیان. یعنی أسۍ کٔمِس چھِ وَنان یہِ ہَسا چھُ عادِل, أسۍ چھِ وَنان الصحابتُ کُلُّہُم عدول, وَنان صحابہ ہَسا چھِ سٲری عادِل. یُتھُے أسۍ وَنان چھِنہ صحابہ چھِ سٲری عادِل, گۄڈٕ گوٚژھ نہ تَرُن فِکرِ کہِ عادِل کٔمِس وَنو أسۍ. یہِ کینٛژھا علماء کِرام بیان کَران چھِ تَمیُک یُس خُلاصہٕ نیران چھُ, تِم چھِ وَنان کہِ عدالت ہَسا گوٚو أکِس اِنسانَس منٛز سۄ خصوٗصیت آسٕنۍ یۄس تٔمِس اُبہاران چھِ تقوا لازِم رَٹنَس پٮ۪ٹھ اور مُروٗعت لازِم رَٹنَس پٮ۪ٹھ. یعنی أکِس اِنسان سُنٛد سۄ خصوٗصیت, أکِس اِنسانَس منٛز آسہِ سُہ صِفت, سُہ مَلکہ, سُہ چیٖز آسہِ أمِس حٲصِل گوٚمُت یُس أمِس کیٛاہ آسہِ اُبہاران کَتھ پٮ۪ٹھ, اَکھ آسہِ یہِ تقوا لازِم رَٹان, پرہیزگٲری لازِم رَٹان, اور بیٚیہِ آسہِ یہِ مُروٗعت لازِم رَٹان. زٕ چیٖز اَسہِ تَرِ پانَے فِکرِ یہِ کیٛاہ مطلب چھُ. گوٚو عدالت, أسۍ وَنو تیٚلہِ شخصَس کٲنٛسہِ یہِ چھُ عادِل, تیٚلہِ وَنو أسۍ کٲنٛسہِ شخصَس مُتعلِق کہِ أمِس منٛز یہِ ہَسا چھُ کیٛاہ, أمِس منٛز چھِ عدالت لَبنہٕ یِوان. ییٚلہِ أسۍ کیٛاہ وَنو, أمِس منٛز چھِ سۄ خصوٗصیت یۄس ہَسا أمِس کَتھ پٮ۪ٹھ اُبہاران چھِ, تقوا یعنی پرہیزگٲری اور بیٚیہِ مُروٗعت چھِ یہِ لازِم رَٹان اَمہِ خصوٗصیت ذٔریعہٕ. تقوا چھِ اَسہِ گۄڈنٮ۪تھٕے پَتہ, تقوا چھِ وَنان تِم چیٖز یِمَن ہُنٛد اللہ تعالیٰ ہَن یا رسول اللہ صلی اللہ علیہ وسلمو حُکُم فرمو تِم ٲسۍ یہِ کَران, اور تِم چیٖز ییٚمہِ نِش منع فرمو اللہ تعالیٰ ہَن اور رسول اللہ صلی اللہ علیہ وسلمو تِم کیٛاہ ٲسۍ یہِ ترٛاوان, اجتِناب آسہِ تِمو نِش کَران. گوٚو غرض چھُ کہِ یعنی سُہ أمِس شخصَس منٛز چھےٚ سۄ خصوٗصیت, اَمہِ سۭتۍ چھُ یہِ تقوا لازِم رَٹان. یعنی یہِ چھُ رۄبہٕ سٕنٛدٮ۪ن فرمانَن پٮ۪ٹھ عمل پیرا گژھان, چاہے رۄبَن فرمووا یہِ کٔرِو یہِ چھُ تہِ کَران, اور رۄبَن فرمو یِمہٕ کٔرِو یہِ چھُ تہِ کیٛاہ ترٛاوان.
وۄنۍ گۄڈنیُک چیٖز چھُ یِہوے، گوٚو أمِس ییٚمِس منٛز یہِ آسہِ، گوٚو أمِس منٛز گوٚو عدالتٕچ أڑہن آیہِ أمِس منٛز، سُہ گوٚو کہِ یہِ چھُ تقوا لازِم رَٹان، پرہیزگٲری لازِم رَٹان. پرہیزگار کٔمِس چھِ أسۍ وَنان؟ پرہیزگار گوٚو سُے یُس رۄب سٕنٛدٮ۪ن فرامیٖنَن مُطٲبِق پَنٕنۍ زِندگی گُزارِ. اور دوٚیِم ووٚن اَسہِ مُروٗعہ. مُروٗعہ کَتھ چھِ أسۍ وَنان؟ مُروٗعہ چھِ أسۍ وَنان تِم آداب، تِم نفسی آداب أکِس اِنسانَس منٛز آسٕنۍ ییٚمہِ سۭتۍ یہِ کیٛاہ تِم چیٖز تہِ پوٚتُس کَران چھُ یِم اخلاقو منٛز بَڑٕ بہتر چھِ یِوان سَمجھنہٕ. تِم چھِنہٕ مگر ضٔروٗری آسان کَرٕنۍ، ضروٗری چھُنہٕ کہِ تِم آسَن حرام تہٕ یہِ آسہِ تِم ترٛاوان، یا ضروٗری چھُنہٕ کہِ تِم آسَن لازِم تہٕ یہِ آسہِ تِم کَران، لیکِن یہِ آسہِ کیٛاہ کَران، یہِ آسہِ نہٕ وۄنۍ ہُتھ لٮ۪ولہِ پٮ۪ٹھ روزان کینٛہہ، یہِ آسہِ تَمہِ کھۄتہٕ تھٔدِس مقامَس پٮ۪ٹھ قٲیِم گژھان. مِثال کے طور پر اَصٕل اَصٕل آداب آسٕنۍ، اَصٕل اَصٕل عادات آسٕنۍ. مِثال کے طور پر سڑکہِ پٮ۪ٹھ زَن کھیٚیہِ زَن، اگر کٲنٛسہِ بۄچھِ آسہِ لٔجمٕژ یہِ کھیٚیہِ سڑکہِ پٮ۪ٹھ، یہِ کھیٚیہِ سڑکہِ پٮ۪ٹھ، جٲیِز چھُ، أمِس لٔج بۄچھِ، یہِ ہیٚکہِ سڑکہِ پٮ۪ٹھ تہِ کھٮ۪تھ. لیکِن مُروٗعہَس منٛز چھُ یہِ چیٖز یِوان کہِ یُس وۄنۍ یعنی یُس پنٛنِس سوسایٹی منٛز آسہِ یِوان سَمجھنہٕ کہِ یہِ ہَسا چھُ بَڑٕ علمہٕ وول ہَسا چھُ، عبادت گُزار ہَسا چھُ، أمِس آسَن سٲری وٕچھان عزت چیو نظرو، یہِ چھُ پرہیز کَران سڑکہِ پٮ۪ٹھ کھٮ۪نہٕ نِش. تُہۍ سَمجھ یِوان؟ گوٚو اَتھ چھِ وَنان کیٛاہ أسۍ مُروٗعہ، نَتہٕ ما چھُ یہِ ییٚلہِ بۄچھِ لَگہِ یہِ ہیٚکہِ سڑکہِ پٮ۪ٹھ کھٮ۪تھ، پَرواے چھُنہٕ کینٛہہ. لیکِن یہِ چھُ یِم چیٖز تہِ ترٛاوان. یِتھَے پٲٹھۍ زَن مَٹَر وول چھُ آسان کُنہِ جایہِ، أمِس زَن کَرِ کٲم، کانٛہہ گژھِ اَپٲرۍ وَنہِ سے بہٕ تُلان مَٹَر پھوٚل، یہِ تُلہِ أمِس اَمہِ پٮ۪ٹھ ریٹہٕ پٮ۪ٹھ، اَتھ چھُنہٕ بَذاتہِ خۄد ییٚلہِ ہُہ اِجازت دِیہِ تَتھ چھُنہٕ پَرواے کینٛہہ، لیکِن یہِ چھُ یِمو چیٖزو نِش تہِ پرہیز کَران. یِتھَے پٲٹھۍ یِمَن علاقَن منٛز مِثال کے طور پر کَلہٕ پَنُن ڈانٛپُن چھُ آسان، ہاں یعنی ٹوٗپۍ ٹوپہِ ذٔریعہِ، دَستار ذٔریعہِ یا باقٕے یِتھ پٲٹھۍ یَتھ علاقَس منٛز تَتیُک کَلچَر آسہِ، تہٕ اَتہِ آسہِ اہل علمَن اَکھ الگ اَکھ لِباس آسان، تِم آسَن نہٕ یعنی وۄڈنٔنی آسان پَکان، حالانٛکہِ نَتہٕ کیٛاہ وۄڈنٔنی، مطلب رسول اللہ صلی اللہ علیہ وسلم نِش تہِ چھُ ثٲبِت، مِثال حجہِ کٮ۪ن ایامَن منٛز ییٚمہِ ساتہٕ تِم احرام کِس حالتَس منٛز ٲسۍ تِمَن اوس سَرِ مُبارک یَلَے، یا کُنہِ ساتہٕ اَمہِ علاوٕ تہِ حجہِ نٮ۪بَر تہِ درٛایہِ کُنہِ ساتہٕ تِم سَرِ مُبارک یَلَے تھٲوِتھ مگر بامبرِ منٛز. لیکِن یہِ چھُ کَران اَتھ علاقَس منٛز پرہیز، یعنی اگر یہِ طلاب علمو منٛز آسہِ یِوان گٔنٛزراونہٕ یا علماہَن منٛز آسہِ، یہِ چھُنہٕ وۄڈنٔنی نیران کِہیٖنۍ تہِ. گوٚو غرض چھُ یِم نَتہٕ ما چھُ یہِ حرام ما چھُ، لیکِن یہِ چھُ یِمَن آدابَن ہُنٛد تہِ خیال تھاوان. تۄہہِ سَمجھ یِوان؟ گوٚو غرض چھُ، گوٚو یِہوٚے سُہ صِفت أکِس اِنسانَس منٛز یُس أمِس اُبہاران چھُ پرہیزگٲری پٮ۪ٹھ، اور بیٚیہِ یِم مُروٗعہَس پٮ۪ٹھ، مُروٗعہ گٔے یِمَے آداب ہا، یہِ چھُ یِمَن پٮ۪ٹھ أمِس اُبہاران، اَتھ صِفتَس چھِ أسۍ وَنان عدالت. أسۍ وَنو أمِس شخصَس مُتعلِق یہِ چھُ عادِل، یُس وۄنۍ عادِل آسہِ، أمِس منٛز یہِ عدالت آسہِ، سُہ وَنہِ نہٕ اَپُز، اور سُہ وَنہِ نہٕ خاص طور پَر رِوایت کِس بارَس منٛز اَپُز کینٛہہ، یعنی یہِ اگر سُہ رِوایت کَرِ رسول اللہ صلی اللہ علیہ وسلمَن نِش، سُہ ما وَنہِ اَپُز، یعنی اَسہِ ووٚن یہِ چھُ عادِل. تَوَے چھِ علماء کِرام، محدثین کِرام، یہِ چھُ راوی چھُنہ، تِم چھِ وَنان أمِس راویَس منٛز ہَسا چھُ شرط، یہِ گژھِ عادِل آسُن، اَتھ گژھِ أمِس یاداش تہِ آسُن، بیٚیہِ کیٛاہ گژھِ آسُن؟ عادِل. کیٛازِ عادِل سۭتۍ کیٛاہ چھِ تِم وَنان؟ وَنان چھِ اَمہِ سۭتۍ چھِ تِم یعنی بَچان کَمہِ نِش؟ سُہ راوی یُس مطلب عادِل آسہِ نہٕ کِہیٖنۍ، سُہ آسہِ گۄنہَن منٛز، سُہ وَنہِ حدیٖثَس مُتعلِق تہِ اَپُز، سُہ لَگہِ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ تہِ اَپُز، کیٛازِکہِ تٔمِس منٛز چھُی نہٕ سُہ صِفت یُس تٔمِس کَتھ پٮ۪ٹھ تقوا لازِم رَٹنَس پٮ۪ٹھ اُبہارِ. اَہن حظ سَمجھ. گوٚو عدالت چھِ أسۍ أتھۍ وَنان کہِ تِم ٲسۍ صحابہٕ، ییٚلہِ أسۍ وَنان چھِ صحابہ چھِ سٲری عدوٗل، أسۍ چھِ تِہنٛدِ عدالتُک عقیٖدٕ تھاوان، أسۍ چھِ وَنان کہِ تِمَن منٛز اوس سُہ صِفت یِم تِم تقوا لازِم رَٹنَس پٮ۪ٹھ اُبہٲرۍ، اور بیٚیہِ ٲسۍ تِمَن منٛز مُروٗعہ، تِم یعنی حُسنِ آداب اور بہتریٖن اخلاق ٲسۍ تِمَن منٛز لَبنہٕ یِوان تَمہِ صِفت کہِ وجہ سۭتۍ. تٔتھۍ صِفتَس چھِ أسۍ کیٛاہ دَپان؟ عدالت. تَوَے چھِ أسۍ وَنان صحابہ چھِ سٲری عادِل. اور علماء کِرام چھِ کَران ذِکِر، مِثال وَنان کہِ عدالت ہَسا گوٚو اَنَّهُمْ لَا يَتَعَمَّدُونَ الْكَذِبَ عَلَى رَسُولِ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ. ییٚلہِ اَسہِ ووٚن کہِ یِمَن منٛز چھُ یہِ صِفت یِوان لَبنہٕ صحابَن منٛز، تِم وَنَن نہٕ اَپُز رسول اللہ صلی اللہُ علیہ وسلمَن پٮ۪ٹھ کینٛہہ. لِمَت تَصَفوٗ بِہی مِن قُوَّتِ الْإِيمَان، کیٛازِ تِم چھِ مُتَصِف، تِمَن منٛز چھُ ایٖمانٕچ قُوَّت، وَالتِزامِ تَقوا وَالمُروٗعہ، تِم چھِ تقوا تہٕ بیٚیہِ مُروٗعت لازِم رَٹان، اَصٕل اخلاق لازِم رَٹان. یہِ چھَنہٕ کَتھٕے کہِ تِم کیٛاہ وَنَن کیٛاہ اَپُز، اور وۄنۍ چھَنہٕ کَتھٕے تِم کٔمِس پٮ۪ٹھ وَنَن اَپُز، رسول اللہ صلی اللہُ علیہ وسلم. تَوَے چھُ یُتھُے کُنہِ حدیٖثٕچ سَند چھَنہ یِوان وٕچھنہٕ، یُتھُے محدثیٖن سَند چھِ وٕچھان، تِم چھِ کَران سٲرٕے سَند چَک اَکہِ اَکہِ، پَتہٕ یُس لاسٹُک راوی آسہِ نہ، اگر تٔمۍ ووٚن مےٚ ہَسا ووٚن أکۍ صحابِیَن، اور یہِ راوی آسہِ یہِ تابعیٖنو منٛز یُس شخص آسہِ، یہِ آسہِ پٔزۍ یورٕ، أمِس آسہِ نہٕ یہِ آسہِ نہٕ کانٛہہ اَپُز وَنَن وول، یا یہِ تہِ آسہِ پانہٕ عادِل، اور یہِ وَنہِ مےٚ ووٚن أکۍ صحابِیَن، تٔمۍ ہَسا بوٗزمُت چھُ رسول اللہ صلی اللہ علیہ وسلمَن نِش، یہِ چھُ کٲفی. اَسہِ ما چھِ تٔمِس صحابی سُنٛد ناو پَتہ کینٛہہ، لیکِن أمۍ ووٚن صحابِیَن ووٚن مےٚ، صحابِیَن چھُ تِم چھِ سٲری عادِل، تٔمِس مُتعلِق چھَنہٕ اَسہِ ژھانٛڈنٕچ پَتہٕ ضوٚرَتھ، تٔمِس کیٛاہ ناو اوس، ہاں سُہ کیُتھ اوس تہِ چھُنہٕ پَتہٕ وٕچھُن کینٛہہ. اگر بۄنہٕ کُن راوی آسہِ کانٛہہ سَندِ منٛز، کانٛہہ نَفر وَنہِ سَندِ منٛز ہے مےٚ ہَسا ووٚن أکۍ شخصَن، سُہ ہَسا اوس سِکہ نَفر، یی نہٕ ماننہٕ، محدثیٖن چھِ وَنان یہِ آسہِ أمِس نزدیٖک سِکہ،
بلکیس نہٕ یہِ حقیٖقتَس منٛز اوس تہِ کانٛہہ. تۄہہِ سَمجھ یِوان؟ یا کانٛہہ وَنہِ مےٚ ہَسا ووٚن أکۍ شخصَن سُہ ہَسا اوس فَلٲنۍ شخصہٕ سُنٛد شاگِرد. یی نہٕ ماننہٕ کینٛہہ ییٖتِس کالَس نہٕ أمِس شخصہٕ سُنٛد اَسہِ پَتہ لَگہِ کہِ یہِ کُس اوس. لیکِن ییٚلہِ کانٛہہ شخص وَنہِ یعنی تابعیٖنو منٛز وَنہِ کانٛہہ شخص مےٚ ووٚن صحابِیَن لیکِن ناو وَنہِ نہٕ تٔمِس صحابی سُنٛد یی ماننہٕ. اگر سَند بۄن صحیح آسہِ یی ماننہٕ. یہِ چھُ فرمومُت رسول اللہ صلی اللہ علیہ وسلم. یِہوے چھُ مُراد کیٛاہ صحابہ چھِ سٲری کیٛاہ صحابتُ کُلُہُم عدول صحابہ چھِ سٲری عادل. گوٚو یہِ چھُ سون بیٛاکھ عقیٖدٕ یُس سٲنِس اہلُ سُنہ وَل جماعت کِس عقیٖدَس منٛز یِوان چھُ. أسۍ چھِ وَنان صحابہ ہسا چھِ سٲری کیٛاہ عادل. تِم چھِ عدالت کہِ صِفت سۭتۍ مُتصِف. تِمو اوس تقوا روٚٹمُت لازِم اور تِمن منٛز اوس مروٗعت لَبنہٕ یِوان. تِمن منٛز اوس سُہ صِفت لَبنہٕ یِوان. أسۍ کیازِ چھِ یہِ تھاوان یہِ عقیٖد؟ اَتھ چھِ پَتہٕ کَنۍ دلایل. کینٛہہ دلایلن ہُنٛد کوٚر اَسہِ پَتھ کُن ذِکِر اور ییٚتٮ۪ن تہِ بوٗزِو تُہۍ کینٛہہ. وٕچھو اکھ چھُ اَتھ منٛز یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان چھُ سورہ بقرہس منٛز فرماوان وَقَذٰلِکَ جَعَلْنَاکُمْ اُمَّتًا وَسَطًا. یہِ آیت کٔر اَسہِ پَتھ کُن تہِ ذِکِر کہِ اللہ تعالیٰ فرماوان مےٚ ہسا بَنٲیمو تُہۍ اُمَتے وَسَط یعنی ساروی کھۄتہٕ بہتریٖن اور درمیٲنی اور عدل واجیٚنۍ اُمَت ہسا بَنٲیمو. لِتَکوٗنُوا شُہَداء عَلَى النَّاس تاکہِ تُہۍ بٔنِو لُکَن پٮ۪ٹھ کیٛاہ گواہ. تاکہِ تُہۍ بٔنِو لُکَن پٮ۪ٹھ گواہ. وَيَكُونَ الرَّسُولُ عَلَيْكُمْ شَهِيدًا اور پیغمبر صلی اللہ علیہ وسلم بَنَن تۄہہِ پٮ۪ٹھ گواہ. اَمہِ سہ اَتھ چھُ اَسہِ پَتھ کُن تفسیٖر کوٚرمُت. اَتٮ۪ن چھُ مُراد یعنی ییٚمہِ ساتہٕ پَگاہ قیامتُک دۄہ ہر کٲنٛسہِ پیغمبرَس وَنان کہِ ژےٚ واتنووُتھٕ پنٛنِس اُمَتَس تانۍ دعوت, سُہ وَنہِ آ, تٔمِس وَنان کہِ گواہ کُس چھُ, سُہ کَرِ یَتھ اُمَتَس پیش. گوٚو یہِ چھُ اَتٮ۪ن چھُ مُراد یِہوٚے گوٲہی. اور یَتھ اُمَتَس پٮ۪ٹھ کُس دی گوٲہی؟ محمد رسول اللہ صلی اللہ علیہ وسلم. یۄس یہِ آیت چھےٚ نا وَقَذٰلِکَ جَعَلْنَاکُمْ, اگرچہِ یہِ سٲرسٕے اُمَتَس مُتعلِق چھےٚ لیکِن اَتٮ۪ن چھُ گۄڈنٮ۪تھ خصوٗصیت سان اَمِکۍ مُخاطب کَم؟ صحابَے کِرام. کیٛازِ تَمہِ ساتہٕ یِمَن خطاب اوس یِوان کَرنہٕ سۄ کۄس جماعت ٲس؟ مُسلمانَن ہِنٛز جماعت ٲس نہ صحابَن ہِنٛز جماعت. گوٚو اللہ تعالیٰ فرماوان چھِ مےٚ بَنٲیِو تُہۍ کیٛاہ اُمَتے وَسَط, عدل واجیٚنۍ, خٔر واجیٚنۍ, بہتریٖن اُمَت بَنٲیمو تاکہِ تُہۍ بٔنِو لُکَن پٮ۪ٹھ گواہ. اور یُس گواہ آسہِ, گواہ گژھِ آسُن عادِل. گواہ گژھِ آسُن عادِل, عدالت کہِ صِفت سۭتۍ مُتصِف. ییٚلہِ رۄبَن فرمو تاکہِ تُہۍ بٔنِو لُکَن پٮ۪ٹھ گواہ, اَمہِ تَل توٚر پانَے فِکرِ کہِ صحابہ کیٛاہ چھِ. رۄب چھِ تِمَن فرماوان کہِ تُہۍ چھُو عادِل. ییٚمِس رۄب تعدیٖل کَرِ, صحابَن چھُ رۄب کَران تعدیٖل. صحابَن چھُ وَنان رۄب کیٛاہ تُہۍ چھُو گواہ. اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو صحابَن چھِ عدالت حٲصلٕے حٲصِل. یِمَن چھَنہٕ کٲنٛسہِ ہِنٛز بیٚیہِ تعدیٖلٕچ ضوٚرَتھ. یِمَن چھَنہٕ ضوٚرَتھ کہِ بیٚیہِ کانٛہہ وَنہِ یِمَن یِم ہَسا چھِ عادِل صحابہ. کیٛازِ یِمَن چھُ فرمومُت کٔمۍ عادِل؟ اللہ تعالیٰ ہَن. گوٚژھ یہِ چھُ اَتھ منٛز, یہِ چھِ اَکھ دٔلیٖل. اور یِتھَے پٲٹھۍ یۄس یہِ آیت تہِ کٔر اَسہِ پَتھ کُن ذِکِر, کُنتُم خیرا اُمَّتٍ اُخرِجَت لِلنَّاس, تُہۍ چھُو بہتریٖن اُمَت یۄس لُکَن ہِنٛدِ خٲطرٕ کَڑنہٕ آیہِ. تَأْمُرُونَ بِالْمَعْرُوفِ وَتَنْهَوْنَ عَنِ الْمُنكَرِ وَتُؤْمِنُونَ بِاللَّهِ. اَتھ منٛز تہِ چھِ اولیٖن مُخاطب کَم؟ صحابہ, یِمَن اللہ تعالیٰ خِطاب کَران چھُکھ. تُہۍ چھُو بہتریٖن اُمَت, تُہۍ ہَسا چھُو معروٗفُک حُکُم دِوان اور مُنکَر نِش رُکاوان, اور بیٚیہِ چھُو تُہۍ ایٖمان اَنان کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہَس پٮ۪ٹھ. اس لیے اَتھ منٛز تہِ چھِ صحابَن کیٛاہ یِوان تعریٖف کَرنہٕ اور تِہِنٛز عدالت یِوان بیان کَرنہٕ کہِ یِم ہَسا ٲسۍ یِم کامہِ کَران, رٕژرُک حُکُم دِوان اور گۄنہو نِش مُنکَر نِش رُکاوان, اور بیٚیہِ اوسُکھ ایٖمان کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ پٮ۪ٹھ. وغٲر وٕچھو اَتھ آیتہِ منٛز تہِ چھِ صحابَن ہِنٛدِس عدالتَس مُتعلِق ذِکِر کہِ صحابہ ہَسا ٲسۍ عادِل. یِتھَے پٲٹھۍ اَمہِ علاوٕ تہِ باقٕے آیات یَتھ منٛز اَسہِ بِلکُل واضح پٲٹھۍ سَمٕجھ یِوان چھُ. مِثال کے طور پر سورہ اَنفالٕچ آیت نمبر 74, والذين آمنوا وهاجروا وجاهدوا في سبيل الله والذين آووا ونصروا أولئك هم المؤمنون حقا لهم مغفرة ورزق كريم. الله تعالى فرمان تم لوك يمو ايمان اون اور هجرت كرخ اور رب سند بيت مز لوك اور تم لوك يمو تمن پناه دت اور نصرت كرخ مدد كرخ يمي هسا چ پز پيت الله تعالى پٹ ايمان تھون ول اور يہند خاطر يہند خاطر شو مغفرت اور معزز رزق شو يہند خاطر يمو هجرت كر يمو ايمان اون اور هجرت كرخ اور لوك تم گي مهاجر اور یِمو مَدَد کوٚر اور نُصرت کٔرہَکھ اور پَناہ دِتُکھ تِم گٔے اَنصار. اور اللہ تعالیٰ فرماوان اولائک هم المؤمنون حقا, یِمَے چھِ پٔزۍ پٲٹھۍ مومِن, یِمَے چھِ ییٚمیُک حق تھاوان کہِ یِمَن وَنو کیٛاہ یِم چھِ مومِن اور یِہِنٛدے خٲطرٕ چھُ مغفرت اور یِہِنٛدے خٲطرٕ چھُ رِزقِ کریٖم معزز رِزق چھُ یِہِنٛدِ خٲطرٕ, عزت وول رِزق چھُ یِہِنٛدِ خٲطرٕ. اس یِہِنٛدِ کَمَن چھِ یِوان تعٲریٖف کَرنہٕ؟ صحابَن, مہاجرَن تہِ تہٕ اَنصارَن تہِ اللہ تعالیٰ تعٲریٖف فرماوان. گوٚو غرض چھُ یہِ چھُ سورہ اَنفالٕچ آیت. گوٚو اَتھ منٛز تہِ چھُ اَسہِ یِتھَے پٲٹھۍ والسابقون الاولون من المهاجرین والانصار والذین اتبعوهم باحسان رضی اللہ عنہم ورضوا عنہ, تَتٮ۪ن تہِ آو وَننہٕ سابقون اولون مہاجرو انصارو أنٛدرٕ, اور یِم تِمن احسان سان پَتہٕ پَکان تِمن چھُ اللہ تعالیٰ رٲضۍ اور تِم چھِ اللہ تعالیٰ ہَس رٲضۍ, اور تِہنٛدِ خٲطرٕ چھِ اللہ تعالیٰ ہن تِم جنت تھٲیمٕتۍ یِمن بٔنۍ کِنۍ نہرٕ آسن جٲری, تِم روزن تَتہِ ہمیشہِ, اور یِہے چھِ بٔڑ کامیٲبی. گوٚو اَتہِ یِتھے چھِ گُتٲج کٔثیٖر آیت یَتھ منٛز اللہ تعالیٰ
تعریف کران چھ صحابن یتھ مز اللہ تعالیٰ صحابن ہن صفات بیان کران چھ تم کمو بہترین صفاتو سۭتۍ اس متصف گو یم سارے آیت مد نظر تھوتھ چھ اس تران فکر کہ یہ صحابہ کیا چھ صحابہ چھ عادل صحابہ چھ عدالت کی صفت سۭتۍ متصف تمن چھنہ بیٚیہِ کٲنٛسہِ ہنٛز تعدیلٕچ ضرورت اگر نہٕ کانٛہہ تمن تعریف کرِ کہینۍ تہِ سُہ چھُ پانس نۄقصان کران سُہ چھُ پنٕنۍ عاقبت بگاڑان اگر سُہ وۄنۍ تعریفو بجے پتہٕ تِمن نۄقص کڑِ تِمن چھُنہٕ تمہِ سۭتۍ کٕہٕنۍ تِہنٛدِس درجس منٛز گژھِ نہٕ تمہِ سۭتۍ کٔمی کہینۍ اگر تعریف کرٮ۪کھ تیٚلہِ دی تٔمِس اللہ تعالیٰ عظیٖم اجر کیازِ صحابن چھِ تعریف کٔرمٕتۍ پانہٕ اللہ تعالیٰ ہن اور محمد رسول اللہ صلی اللہ علیہ وسلم گوٚو یہِ چھُ سون بیاکھ عقیٖدٕ أسۍ ہٮ۪کو تفصیٖل سان اتھ مُتعلِق کتھ کٔرِتھ کہِ کتٮ۪ن کتٮ۪ن چھِ اللہ تعالیٰ ہن تعدیٖل کٔرمٕژ صحابن گوٚو یہِ چھُ سانہِ عقیٖدُک بیاکھ مسلہٕ اسہِ ووٚنو صحابہ چھِ عادل لیکِن ییٚتٮ۪ن چھُ تھاوُن بیاکھ نۄقطہٕ یاد أسۍ چھِنہٕ وَنان أسۍ چھِ وَنان تِم چھِ عادل ہاں صحابہ چھِ عادل عدالت کہِ صفت سۭتۍ مُتصِف تِمن منٛز چھِ عدالت لَبنہٕ یِوان یُس اَسہِ ووٚن تِم چھِ تقوا لازِم رٔٹِتھ اور بہتریٖن صِفات چھِ پَنٕنِس پانَس منٛز تِم اَنان لیکِن أسۍ چھِنہٕ صحابن مُتعلِق یہِ عقیٖد تھاوان کہِ تِم ٲسۍ معصوٗم معصوٗم علی الخطا چھِنہٕ أسۍ مانان صحابن أسۍ چھِ وَنان تِمن نِش تہِ ہٮ۪کن خطا گٔژھِتھ یعنی کُنہِ مِثال صحابو منٛز أسۍ یُس اَسہِ پَتھ کُن تہِ ذِکِر کوٚرمُت چھُ یا تۄہہِ چھُو بوٗزمُت تہِ مِثال کے طور پر صحابی اوس ماعز الاسلمی رضی اللہ عنہ تٔمِس گٔے بدکٲری سُہ اوس شادی شُدہ اور سُہ کوٚر رجم رسول اللہ صلی اللہ علیہ وسلم لیکِن توتہِ کیٛاہ چھُ سُہ صحابی اور رسول اللہ صلی اللہ علیہ وسلم فرمو اگر أمۍ سُنٛد توبہٕ بٲگراوو کیٛاہ غالِبن فرموکھ یا تہٕ تٔمِس مُتعلِق یا تٔمِس غامِدی یا زَنہِ مُتعلِق اگر یہِ أکِس قومَس بٲگراوو أمۍ سُنٛد توبہٕ تِمن تہِ گژھِ یہِ کٲفی تیُتھ توبہٕ کوٚر أمۍ گوٚو تٔمۍ کٔر بدکٲری بدکٲری گٔے نہ تٔمِس لیکِن اَمہِ پَتہٕ کیٛاہ کوٚرُن توبہٕ اور رسول اللہ صلی اللہ علیہ وسلم کٔر تٔمِس تعریٖف اَمہِ پَتہٕ أمۍ سٕنٛدِس توبَس گوٚو أسۍ چھِ ماعز الاسلمی تہِ چھُ صحابی رضی اللہ عنہ کانٛہہ کَرِ نہٕ أمِس اَتھ بُنیادَس پٮ۪ٹھ تان کینٛہہ کیٛازِ تٔمۍ کوٚر پَنُن پان پاک دُنیاہَسٕے منٛز اَسہِ چھُنہٕ یہِ حق کہِ أسۍ کَرو تان صحابیَس سُہ تہِ چھُ صحابی رسول اللہ صلی اللہ علیہ وسلم یِتھَے پٲٹھۍ سۄ غامِدی یا زٔنۍ تٔمِس تہِ گٔے بدکٲری ییٚلہِ پَتہٕ سۄ آیہِ رسول اللہ صلی اللہ علیہ وسلم نِش مےٚ کٔرِو حظ پاک پَتہٕ ٲس سۄ حاملہ فرماوہَس زیٖنے گۄڈٕ بَچہِ پَتہٕ آیہِ سۄ یُتھُے بَچہِ زاس سۄ آیہِ بیٚیہِ فرماوُن مےٚ کٔرِو حظ پاک فرماوہَس دِ بَچَس گۄڈٕ دۄد یہِ گژھِ یعنی گۄڈٕ دِ أمِس کینٛہہ یہِ گژھِ تھوڑا بوٚڑ پَہَم گژھُن پَتہٕ آیہِ سۄ بیٚیہِ اور پَتہٕ آیہِ سُہ تَمہِ پَتہٕ کیٛاہ کَرنہٕ رَجِم سۄ تہِ کیٛاہ چھِ سۄ چھِنہ صحابِیا گوٚو أسۍ ما چھِ وَنان صحابہ چھِ معصوٗم اور وۄنۍ چھَنہٕ کَتھٕے پوٚتُس اِجتِہٲدی خطا صحابہ ٲسۍ اِجتِہاد کَران رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛدِس وقتَس منٛز تہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو صحابَن کہِ کٕہٕنۍ نَسا پَرِ نہٕ اَثر نٮ۪ماز ییٖتِس کالَس نہٕ بنوٗ قُرَیظہ وٲتِو ییٚلہِ غزوَے احزاب گوٚو بنوٗ قُرَیظہ اوس یہوٗدَن ہُنٛد اَکھ قبیٖلہٕ تِم ٲسۍ دۄنٛکھٕ بازٕے اور تِمَن منٛز چھُ دۄنٛکھُک صِفت کیٛاہ اَندَر تانۍ تِہِنٛدِس ودیتسٕے منٛز سِوایے یِم تَمہِ منٛز مُستثنا چھِ اللہ تعالیٰ چھُ تِمَن تعریٖف کَران سورہ آل عمرانَس منٛز لیکِن اَکثر چھُ یِوان یِمَن منٛز کیٛاہ لَبنہٕ دۄنٛکھٕ یِم چھِنہٕ پَنٕنہِ عہدٕچ پَتہٕ پاسدٲری کَران کِہیٖنۍ کَم یہوٗد بنوٗ قُرَیظہَن پھٕٹرو اَمہِ ساتہٕ تہِ عہد اور تِمو کَریو پٔتمہِ طرفہٕ حملہٕ مُسلمانَن اور مُسلمان ہٮ۪کہٕ ہَن کیٛاہ تِمَن ہیٚکہِ ہا واریاہ زیادٕ نۄقصان گٔژھِتھ اور پَتہٕ یُتھُے غزوَے احزاب أنی تَمہِ نِش گٔے فارغ رسول اللہ صلی اللہ علیہ وسلم اور تِمو ہیٚژو سامان پَتھر ترٛاوُن اور آو جبریٖل علیہ الصلوۃ والسلام تِمو فرمو کہِ یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ چھُو پَنُن سامان پَتھر ترٛاوان وٕنہِ ترٛووُے نہٕ فرشتو تۄہہِ سَمجھ یِوان پَتہٕ آیہِ گٔے بنوٗ قُرَیظہ اور صحابَن کوٚڑُکھ حُکُم کٕہٕنۍ تہِ پَرِ نہٕ اَثر نٮ۪ماز ییٖتِس کالَس نہٕ کوٚت وٲتِو بنوٗ قُرَیظہ تِم یُتھُے وٲتۍ وۄنۍ اَڑووت اَتہِ ووت اَثر نٮ۪مازِ ہُنٛد وقت تِمَن باسیٚو کہِ اَثر نٮ۪مازِ ہُنٛد وقت گژھِ فوت اَتہِ گٔے صحابَن زٕ جماعت أکۍ جماعتَن ووٚن کہِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد غرض اوس کہِ جلدی وٲتۍزیو رسول اللہ صلی اللہ علیہ وسلم ہُنٛد غرض اوس کہِ جلدی وٲتۍزیو اَثر پَرو أسۍ تٔتھی تِمو ووٚن اِسلیے أسۍ یعنی أسۍ پَرو ییٚتھی أسۍ پَرو جلدی جلدی اَثر نٮ۪ماز اور أسۍ واتو پوٚتُس تور یہِ نَسا اوس نہٕ غرض کہِ اَثر پٔرزیوٕے نہٕ وَتہِ اگر اَثر وقت ووتو لیکِن بیٛاکھ جماعت ٲس تِمو ووٚن ووٚنُکھ نَسا رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ اَثر پٔرزیوٕے نہٕ أسۍ پَرو نہٕ کِہیٖنۍ وَتہِ أسۍ پَرو تٔتھی اور اَڑیو پوٚر أتھی اور اَڑیو کیٛاہ پوٚر اَڑیو پوٚر پوٚتُس تور وٲتِتھ رسول اللہ صلی اللہ علیہ وسلم نہ کوٚر ہُمنٕے اِنکار اور نہ کوٚرُکھ ہُمنٕے اِنکار گوٚو غرض چھُ اَتہِ کیٛاہ طور فِکرِ رسول اللہ صلی اللہ علیہ وسلمو کوٚر یِہُنٛد یہِ اِجتِہاد اٮ۪نڈورس یَتھ أسۍ وَنان چھِ فرموہوکھ ٹھیٖک تۄہہِ کوٚروٗ اِجتِہاد اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ پَرواے وٕچھ بِلکُل یعنی رسول اللہ صلی اللہ علیہ وسلم ہِنٛدِ زِندگی مُبارکَس منٛز اور تِمَن بوٚٹھ کَنہِ ٲسۍ تِم کیٛاہ صحابہ اِجتِہاد کَران اور یہِ چھِ اَسہِ پَتہ کہِ اِجتِہادَس منٛز کیٛاہ آسہِ کٲنٛسہِ ہِنٛز راے آسہِ زیادٕ صحیح ثوابَس زیادٕ قریٖب اور کٲنٛسہِ ہِنٛز راے کیٛاہ آسہِ ییٚلہِ سُہ آسہِ نہٕ صحیح مگر رسول اللہ تٔمِس تہِ چھُ مِلان اَکھ اَجر رسول اللہ صلی اللہ علیہ وسلم فرمو اگر مُجتحد کَرِ اِجتِہاد حاکِم کَرِ اِجتِہاد سُہ گژھِ نہ گۄڈٕ اِجتِہادَس لایق آسُن اور پَتہٕ ییٚلہِ سُہ اِجتِہاد کَرِ اگر سُہ صحیح راے تانۍ ووت تٔمِس چھِ زٕ اَجر اور اگر نہٕ صحیح راے تانۍ ووت کِہیٖنۍ توتہِ چھُ تٔمِس اَکھ اَجر غرض چھُ وَننُک کہِ صحابہ ٲسۍ اِجتِہاد کَران یِتھَے پٲٹھۍ زٕ صحابی سوٗزۍ رسول اللہ صلی اللہ علیہ وسلم تِمَن گوٚو آب اوس نہٕ کِہیٖنۍ تِمو کوٚر تیمُم پٔرٕکھ نٮ۪ماز بوٗٹھ وٲتۍ اَتہِ مِلیو آب أکۍ کوٚر نَیہِ سَر وُضوٗ اور پٔرٕن نٮ۪ماز بیٚیہِ کوٚر نہٕ
پتی شدیم دنوا گیر رسول الله صلی الله علیه وسلم نیش رسول الله صلی الله علیه وسلم فرمو اکیس سلو بود لکل اجر مرده این فرمو هست چی دبل اجر این دوای لیت اس پرموس خیلی فرمو اخ اسب تا سنت چرا دوت سنت چیلو بود سنت و کارش چی کی ما فرمو ها که تهک منی اجتهاد کرم گویی مودی کردن در سطح اجتهاد گو صحابه اس رسول الله صلی الله علیه وسلم نیز دور اسمت اجتهاد کران یل دم رسول الله صلی الله علیه وسلم نیز دور اسمت اجتهاد کران اس و رسول الله صلی الله علیه وسلم مطاعت اقرار کرد سوای کرده که تنبیه که کس اوس صحیح و کم سزار اوس نزد صحیح و یه اوس نه دیمو هیچ مطقات مز رسول الله صلی الله علیه و سلم نیز دور اسم مز یه لپت من رسول الله صلی الله علیه و سلم نهی وفات پت مسائل سیوان دیم اشتم سات اجتهاد کردن دیم اشتم سات یعنی قرآن و سنت چند دلایل لپت نظر دیوان و بی ویشان معامل که هایش پت اشتم کنی راهی پت واتن که اشتم موقعیت اوسی هیچ مط دیم اوسی هیچ مط رسول الله صلی الله علیه و سلم نیش و دیم اوس وش مط که رسول الله صلی الله علیه و سلم اتصالیس اجتهاد اس اقرار کردن وتی موسی هشمت اور یلش یی چیز تھا ونا مد نظر تیل گشتن کہن اشکال یم سات پتہ سم پشان چے صحابن کو کن چیز اس متعلق اختلاف اس فن اوکی اتی موسی هشمت اجتهاد کرن رسول اللہ صلی اللہ علیہ وسلم نش ایک صحابی نہ سمجھ یی قران کو ٹیکس قران چے ایت یا حدیث سمجھو اٹ پوائنٹ اور بے صحابی نہ سمجھ بدل طریقے اس پٹ و یہ ہا کو اس بن و غرض شو کہ یعنی از گشتن کا اشکال تم سات پتہ کہ ہند و غرض شو یتن ون اس ونا صحابہ کیا صحابہ ش عادل لیکن معصوم چھن اس ونا کہ معصوم الخطا تہ ون ہک خطا گسد خطا ہک گسد اور اس وشان یل پت صحابن درمیان مثال علی رضی اللہ عنہ اور بی اس کو معاویہ رضی اللہ عنہ تمن کو پان ون اختلاف اور اس وشان کہ علی رضی اللہ عنہ اور عائشہ رضی اللہ عنہ تمن کو پان ون اختلاف اور تات مز دراپت اس نتیجہ کہ یعنی جنگستان ووت نوبت اور اس ات متعلق تھوا یاد یعنی ات سون اكيد کیا شات مز اہل سنہ وال جماعت کو اس ونان حقس قریب اس زیادہ علی ابن ابی طالب رضی اللہ عنہ اور ہمن ہسا اس اجتہادی خطا کمس کمس معاویہ رضی اللہ عنہ اور عائشہ رضی اللہ عنہ وش بالکل واضح یہ ہو سون اكيد اس شن صحابہ نے اس ونت قائد سون کہ صحابہ چن تان کرن کہ کیا تمن چ تعدیل کر مس کم اللہ تعالی ہن تمن سے تعدیل کر مس رسول اللہ صلی اللہ علیہ وسلم و اشن یعنی کہا ہم اہل سنہ ہن اہل سنہ والجماعت اكيد ہسا چھ کہ اشکا صحابن ونا کہ مش معصوم من الخطا تمن ہک خطا گسد کہ اشن یہ ونا کہ اشن تم چھ عادل اور تمن تم کرن عمدن قصدن کرن تم ایم چیز کہ ہن تم تمن خاص طور پر ما شجرہ بینہم کہ اس پان ون اختلافات گئی اش ونا کہ تم اس یاد کیا اس یعنی یاد اس ساروی کور اجتہاد کنش اجتہاد اس صحیح اور کنش اجتہاد کیا اس خط پس پٹ اور اس ونا کہ اتمز علی ابن ابی طالب رضی اللہ عنہ تہن اجتہاد اس اتمز صحیح اور معاویہ رضی اللہ عنہ اور عائشہ رضی اللہ عنہا تم اس اتن کہ اجتہادی طور خط ہس پٹ تمن تی دی اللہ تعالی اجر اس کیا کمی گس اللہ تعالی کن اس جنت الفردوس عطا صح اس کیا سنو پن عاقبت بگڑت اس بہ صحابن متعلق کلام کر کہ رسول اللہ صلی اللہ علیہ وسلم فرمو کہ اذا ذکر اصحابي الصحابن هن ذکر یو خاموش ایزو بہ ہمان تم سات اتن چ مراد یعنی کہ فضیلت ایزو ونان تہ یعنی تمن کڑ زو ن اب فرمو لا تسبوا اصحابي من الصحابن کڑ زو ن اب کہ اور تی وچھو تم لوک یم صحابن نش براعت اختیار کران چھ دورر اختیار کران چھ یہند جماعت اک شعار یہ ہو چھ تم کت پٹ چھ زبان درجی کران تم کت کن چھ یعنی یم سات اس اسنا اخ اکید گونا اس دلس مز بسیت اگر اس نش حدیث ہینہ بونٹ کن اس چھ سو حدیث تت عقیدس مطابق سمجھان اس اس قران اس حدیث نش یعنی اخذ کرمت چھ عقید یم سوا عقیدہ گوڑ اس خراب کہ صحابہ ہسا اس ڈیلیبریٹلی تم ہسا اس غلطی کران اور تم ہسا اس ات پٹ پٹ سو چھ قران سنت اک ٹیکسٹ تت پٹ سمجھان سوین سب ہسا گو لکھ سار سوین تم سین سب اک باقی سب چھ مختلف معنی تنقید کرن یا باقی سوین تم معنی کیا تم چھ ونمت کہ صحابہ چھ بالکل سینی پٹ برابر انسان تمن چھن کہن تہ فضیلت اور تم ہسا اس برابر نعوذ باللہ من ذلک تم دوک دیوان اور خیانت کران اور باقی باقی چیز وہ سو سمجھے ٹیکسٹ تتھے پیٹ وہ یوتھ اس عقیدہ اس دلس مز تتھے پیٹ اس کیا پتہ اس یعنی چیزن تے وچھان گو غرض چھ اس سان عقیدہ کہ بیاخ یعنی اس نے عقیدہ مان نہ کہیں سو چھن اہل سنہ وال جماعت اس کہیں گو چھ ژیرم نقطہ سو گو اثبات عدالتہم صحابہ ہندی عدالت اثبات اس ونا کہ صحابہ چھ سری عدول لیکن سوی تو یاد معصوم ان الخطا شنہ لیکن اس چھ تہن تمن خطن ہندس بنیادس پہ کیا کر تمن تان کر کہین تہ بلکہ اس ربس تہ خطر دعا تو بی کیا استغفار کر اس گی دم نقطہ اس وکیلس مز گیم گئی ٹور تہد صحابن ہند محبت واجب اور صحابن خطر دعا اور استغفار کر واجب اور بی تمن خطر گواہی دین اوور آل سارے صحابن خطر جنت گواہی اور ناو ہیت تمن صحابن متعلق یمن رسول اللہ صلی اللہ علیہ وسلم فرمو ناو ہیت
اور ژوٗرِم تِہنٛز عدالت ثابت کَرٕنۍ وَنُن کہِ صحابہ چھِ سٲری عادِل اور تِمن نہٕ بِلکُل یعنی بیٚیہِ نہٕ یہِ وَنُن کیٚنٛہہ کہِ تِم چھِ معصوٗم معصوٗم چھِنہٕ کیٚنٛہہ لیکِن عادِل چھِ. سُہ ووٚن اَسہِ کہِ عادِل کٔمِس چھِ أسۍ وَنان، عدوٗل کٔمِس چھِ أسۍ وَنان. اِنشاء اللہ تعالیٰ کیٚنٛہہ چیٖز وٕچھو دٔیمِس خُطبَس منٛز. اللہ تعالیٰ دِیِن سَمجھنُک توفیٖق، عمل کَرنُک توفیٖق. اقول ہذا واستغفر اللہ لی ولکم. نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين يا رب العالمين. أم بعد يوسف بيتم شيء وشون شو إن شاء الله تعالى سوي شو ويسى یِنہٕ وٲلِس جُمہَس منٛز. لیکِن سُہ چھُ یعنی پٲنٛژِم نۄقطہٕ یُس سٲنِس عقیٖدَس منٛز چھُ یِوان صحابَن اور اہلِ بیتَن ہِنٛدِس بارَس منٛز، سُہ گوٚو تحریٖم سَبِّہِم. صحابَن بُرٕ وَنُن یہِ ہَسا چھُ حرام آمُت قرار دِنہٕ. أسۍ چھِ یہِ حرام، کیٛازِ یہِ چھُ حرام رۄبَن دیُتمُت قرار اور رسول اللہ صلی اللہ علیہ وسلم دیُتمُت قرار، اور أسۍ تہِ چھِ یہِ کیٛاہ سَمجھان حرام کہِ صحابَن مُتعلِق کیٛاہ وَنو أسۍ؟ گَنٛدٕ زبان کَرو استعمال، لٮ۪کھٕ ژارو صحابَن اور تانو تشنی کَرو صحابَن. یہِ چھُ سٲنِس سانٮ۪ن عقیٖدچَن کِتابَن منٛز لیکھِتھ، اور یہِ چھُ اخذ آمُت کَرنہٕ قرآن تہٕ بیٚیہِ حدیٖث نِشہِ یِم احادیٖث فرمٲے رسول اللہ صلی اللہ علیہ وسلم. اور ییٚتٮ۪ن کَرٕ بہٕ اَکھ رِوایت تۄہہِ ذِکِر، اور پَتہٕ وٕچھو أسۍ اِنشاء اللہ تعالیٰ یِنہٕ وٲلِس جُمعہَس منٛز. فرماوان سانیو اَسلافو منٛزٕ اَکھ سَلف، تٔمِس اوس ناو ابوالاحوَس، ابوالاحوَس اوس تٔمِس ناو، سلام اِبنُ سُلیم الحنفی رحمہ اللہ. یہِ چھُ فرماوان، أمِس مُتعلِق چھِ آمٕژ رِوایت، یہِ چھُ وَنان کہِ لو اَن روٗم اقبلت مِن موضعها، یعنی اگر ہسا روٗم یعنی رومَن ایٚمپایر اگر ہسا تِم حملہٕ کَرنہٕ خٲطرٕ یِن اور تِم ژھٕنَن کیٛاہ مُسلمانَن ژھٕنَن تِم قتل کٔرِتھ، مُسلمانَن ژھٕنَن تِم شہیٖد کٔرِتھ روٗمی، اور پَتہٕ نیرِ اَکھ شخص، اَکوے شخص یعنی کُنُے زوٚن شخص نیرِ یورٕ، فرض کَرو یہِ چھُ سَمجھاوان، وَنان چھِ کُنُے زوٚن شخص نیرِ اور سُہ لَڑِ تِمَن خٕلاف، اور یِم تہِ تِمو علاقہٕ آسَن کھیٚمٕتۍ مُسلمانَن ہِنٛدۍ، سُہ اَنہِ تِم سٲری واپَس تِمَن نِش حٲصِل کٔرِتھ، سُہ اَنہِ تِم سٲری تِمَن نِش واپَس حٲصِل کٔرِتھ. وَلَقِيَ اللَّهَ، اور پَتہٕ گُزری، پَتہٕ کَرِ یہِ رۄبَس سۭتۍ مُلاقات. وَفِي قَلْبِهِ شَيْءٌ عَلَى بَعْدِ أَصْحَابِ مُحَمَّد صلی اللہ علیہ وسلم، اور أمِس آسہِ دِلَس منٛز رسول اللہ صلی اللہ علیہ وسلم صحابو منٛزٕ کٲنٛسہِ مُتعلِق تھوڑا بہت بُغُز یا کیٖنہٕ یا باقٕے چیٖز. فرماوان اَمہِ پَتہٕ ما رَعینا اَن ذالِکا یَنفَعُہُ، أسۍ چھِنہٕ یہِ تھاوان عقیٖد کہِ أمِس کیٛاہ واتنایہِ ہُہ لَڑُن کانٛہہ فٲیدٕ، اَمہِ کھۄتہٕ کیٛاہ گوٚژھ آسُن؟ یعنی روٗمَن کھیوٚو سورُے مُسلمانَن ہُنٛد، یہِ درٛاو کیٛاہ تِمَن خٕلاف لَڑنہٕ خٲطرٕ اور أمۍ ہیوٚت تِمَن سورُے سُہ واپَس، أمۍ کوٗتاہ زَبردَست کٲم کٔر. وَنان اگر أمِس صحابو منٛز کٲنٛسہِ أکِس مُتعلِق سیٖنَس منٛز کینٛہہ اوس، کھۄچَر اوسُس، بُغُز اوسُس، کیٖنہٕ اوسُس، وَنان أمِس واتنایہِ نہٕ، سٲنۍ راے چھِ یہِ کہِ أمِس واتنایہِ نہٕ سُہ نَفع کِہیٖنۍ تہِ یُس أمۍ سُہ محنت کٔر. اوس یِہٕنٛز محنت کیٛاہ چھِ کۄلہِ تٔمِس شخصہٕ سٕنٛز. تُہۍ وٕچھِو نا اِنشاء اللہ تعالیٰ برونٛٹھ کُن وٕچھو أسۍ اقوال، یُس صحابَن مُتعلِق زبان گَنٛدٕ کَران چھُ یا أمِس کیٖنہٕ آسہِ یا بُغُز آسٮ۪س اور تانہٕ آسہِ صحابَن مُتعلِق کَران، یہِ چھُ پَنُن کیٛاہ عاقبت ژھٕنان بِگٲڑِتھ، یہِ چھُ پَنُن اَنجام ژھٕنان خراب کٔرِتھ. اور یِتھ پٲٹھۍ سٲنۍ اَسلاف، یہِ چھُ کوٗتاہ زَبردَست قول چھُ، یہِ اوس وَنان تَوَے اوس وَنان، یہِ چھُ تَران فِکرِ اہلِ علم یِم آسان چھِنہ تِمَے چھُ تَران فِکرِ کہِ بِدعتَن ہُنٛد خطر کوٗتاہ چھُ. یُتھُے اِبنُ تیمیہ رحمتہ اللہ علیہ صٲبنِس دورَس منٛز اوس روٗمی چھِنہ روٗمی، مطلب تَمہِ ساتہٕ تہِ اوس نہ لَڑان تَتار یا باقٕیَن سۭتۍ، تِمو اوس فَلَستیٖنُک اَکھ علاقہٕ تَمہِ ساتہٕ کھیوٚمُت، تَتھ اوس ناو اَکا، سُہ چھُ آز تہِ، تُہۍ ہیٚکِو آز تہِ وٕچھِتھ نٮ۪ٹَس پٮ۪ٹھ سُہ علاقہٕ. سُہ اوس وَنان، اور تَمہِ ساتہٕ اوس اَکھ بِدعتی اَکھ، سُہ اوس زَبردَست بِدعت پھٔہلاوان. اور اِبنُ تیمیہ صٲبَن چھُ أکِس جایہِ ووٚنمُت مجموٗع الفتاوَہَس منٛز، وَنان یُس ہَسا یہِ دارالعلوٗم یہِ بِدعتی چَلاوان چھُ، سُہ تَمہِ ساتہٕ ٲس مسجِدَن منٛز آسان ہا، یَتھ مسجِد پٮ۪ٹھ أمۍ سُنٛد کَنٹرول چھُ أمِس شخصہٕ سُنٛد، أمِس نِش یہِ واپَس أمۍ سٕنٛدِ کَنٹرول منٛز یہِ واپَس کَڑُن، واپَس حٲصِل کَرُن، یہِ چھُ زیادٕ ضٔروٗری فَلَستیٖنُک سُہ اَکا حِصہٕ کَمَن نِش؟ روٗمِیَن نِش واپَس حٲصِل کَرُن. تُہۍ سَمجھ یِوان؟ روٗمِیو اوس کھیوٚمُت اَکا، سُہ اوس وَنان
تمن نش تشو سو حاصل کرن لیکن امس بدعت یس نش یت پرناوان چھ اور لکن گمراہ چھ سنان کرت امس نش یہ مسجد واپس حاصل کرن یہ زیادہ ضروری کم خط ہمن نش ہو اکا حاصل کرن خط یوتہ بدعت ہند یوتہ خطر خاص طور پر عقیدس مز بدعت آن پھیلان اگو ہم عباداتن مز یا باقی تم تہ خطرناک لیکن ہم لکن ہند عقیدے آن کیا کران خراب آن کران اس زانان یہ حلق اس ونان اتھ چھ حیثیت کہین تہ حالانکہ یہ مسل اگر اس وچو ونی بدکری نبر کن گسان سارنی کھ شرارت بدکری شرارت گس کھسن لیکن یل اسی وچو شرک گسان اور ربس بغیر باقی نات یوان لائن اور صحابن بر زبان یوان استعمال کرنا اس نارملی پکان اس ونان چھن تیوتہ مسل اس گسن تر دلس مس شرارت کھسن کہ نہ چھن جان گسان کہین کیاز اس چھن اصلی عقیدہ چ اہمیت ترمس فکر اور عقیدس من چھ یتی یوان کہ صحابن متعلق کیا عقیدہ گس آسن وہ یم چیز چھ تھون یاد انشاء اللہ تعالی سو وچو اس باقی چیز ہاں ات متعلق یم بیت چھ اس تر نقطہ ات مس پارن اللہ تعالیٰ اسمو دعا اللہ تعالیٰ دین سمجھنک توفیق اللہ تعالیٰ دین عمل کرنک توفیق اللہ تعالیٰ اسمو دعا اے اللہ یم پتہ کن گزرے مت تمن کر مغفرت عطا اے اللہ جنت الفردوس کر خطا نبی صلی اللہ علیہ وسلم شفاعت کرک نصیب.